اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میانیو ٹاٹھیو، تۄہہِ چھُو چوٗنٛکہِ ماحول گوٚبرو پوٚرمُت، اتھ پٮ۪ٹھ چھُ پتہٕ کنہِ دِتھ 50 لفظن ہُنٛد، 50 لفظ لیکھِو سا ماحولس پٮ۪ٹھ۔ لہذا یِمے 50 لفظ چھُو تۄہہِ آز گوٚبرو لیکھٕنۍ، مگر تُہۍ لیکھزیو صاف، شفاف، سُتھرٕ۔ تہٕ بہٕ لیکھٕ یہِ۔ تہٕ لہذا کٔرِو تُہۍ تھٲیزیو خیال۔ گوٚبرو، خۄدایَن چھُ یہِ ماحول شوٗژ تہٕ صاف بنٲوِتھ۔ وارٕ دِیو دھیان، صاف بنٲوِتھ اِنسانن کیوہو باقٕے زُو زٲژن پٮ۪ٹھ احسان کوٚرمُت۔ یِمن سارنٕے زُو زٲژن ہُنٛد زِندٕ روزُن چھُ گوٚبرو تیٚلے مُمکِن، ییٚلہِ بُت رٲژ، یعنی بُت راتھ وَنان چھِ زٔمیٖنَس پٮ۪ٹھ، یعنی بُت رٲژ پٮ۪ٹھ صاف ہوا، صاف آب تہٕ صاف اوٚنٛد پوٚک آسہِ۔ ہوا، آب تہٕ اوٚنٛدۍ پٔکۍ زُو زٲژ چھے سون ماحول گوٚبرو بناوان۔ صاف صاف لیکھزیو گوٚبرو۔ ماحول چھُ ساروِیو کھۄتہٕ زیادٕ نۄقصان، ساروِیو کھۄتہٕ زیادٕ نۄقصان اِنسان واتناوان۔ اِنسان چھُ پرٛٮ۪تھ کُنہِ چیٖزَس کران گوٚبرو دَدار۔ لہذا ماحول چھُ سون اوٚنٛد پوٚک گژھِ صاف آسُن۔ کیونکہ صفٲیی چھِ اِنسان سٕنٛز زندگی، صفٲیی چھِ اِنسان سُنٛد ایمان۔ لہذا یِمے 50 لفظ لیکھِو، صاف صاف، صاف سُتھرٕ لیکھِو پننِس نوٹ بُکس پٮ۪ٹھ، تَمہِ پتہٕ تھٲیزیو ذہنس منٛز، کٔرزیو یاد۔ انشاءاللہ اللہ تعالیٰ کریو تۄہہِ کامیاب تہٕ کامران۔ وما علینا الا البلاغ۔